کٲشِرۍ مُسلمانن، أمۍ کھیوٚو مولوی تہِ مۄردٕ ماز، أمۍ کھیوٚو پیٖر تہِ مۄردٕ ماز۔ پیٖر صٲب تہِ کھیوٚو نا؟ مولوی صٲب تہِ کھیٛاونوو نا؟ مُقتدی صٲب تہِ کھیٛاونوو نا؟ آ، کھیٛاونووُن۔ مگر رۄبن ونیو، اتھ چھِ ونان کلمہ حصر۔ کیٛاہ چھِس ونان؟ کلمہ حصر۔ یِمو پوٚرمُت آسہِ، تِمن ترِ یہِ فکرِ۔ کلمہ حصر گوٚو ما قبل نفی، ما بعد اثبات۔ رۄب فرماوان، انما حرم علیکم المیتۃ، یِتھ پٲٹھۍ خوٗن حرام، یِتھ پٲٹھۍ سورٕ سُنٛد ماز حرام، یِتھ پٲٹھۍ لغیر اللہ حرام، تِتھے پٲٹھۍ مۄردٕ حرام۔ مگر واے افسوس، یُس ونان دۄہس راتس رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا، أمۍ کھیاونٲے أسۍ تہِ، یہِ نہٕ شریعتن اوس جٲیز تہٕ حلال دیُتمُت قرار۔ توے ووٚن عبدالغنی شُپیانی، سٲری پٔرِو رحمت اللہ، دوٚپُن، جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ کینٛہہ چھا حٲصِل؟ کینٛہہ چھا حٲصِل؟ یِتھِس کریا برکت پروردگار؟ یِتھِس ژلیا غربت؟ یُس اللہ بچٲیِن حرام آسہِ کھیاوناوان۔ وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: ثلاثة حق الله عز وجل عونهم: المجاهد في سبيل الله، والمكاتب الذي يريد الأداء، والناكح الذي يريد العفاف. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا، وعملا متقبلا، ورزقا واسعا، وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ژےٚ باغ دِلُک پھلی، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ پہارس نہ دۄن پہارن، مگر ترٛٮ۪ن پہارن۔ پہارس نہ دۄن پہارن، مگر ترٛٮ۪ن پہارن۔ سحرس ؤتھِتھ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ سحرس ؤتھِتھ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب رٲضۍ گژھِ، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رۄب رٲضۍ گژھِ، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ آو ییٚلہِ حُکمِ الٰہی، خۄش گٔے مومن باللہ۔ آو ییٚلہِ حُکمِ الٰہ، خۄش گٔے مومن باللہ۔ احزاب پٔرِو، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ احزاب پٔرِو، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ راتھ دۄہ أتھۍ منٛز کٔرِو، چھُکھے سٲیِل منٛگِو۔ راتھ دۄہ أتھۍ منٛز کٔرِو، چھُکھے سٲیِل منٛگِو۔ دعا قبوٗل گژھی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ دعا قبوٗل گژھی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ مشتاق چھُکھ در اسیٖر، درود ین زامشی۔ مشتاق چھُکھ در اسیٖر، درود ین زامشی۔ آزٲدی بنی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ آزٲدی بنی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ تمام پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد اندر چھِ أسۍ دۄن بچن تہٕ دۄن بچین ہٕنٛزِ مجلسِ نکاحس منٛز وٕنکیٚنس جمع۔ مقام تہِ چھِ عظیٖم، مجلس تہِ چھِ اعلیٰ۔ مقام دٔپِتھ گوٚو جاے، زمان دٔپِتھ گوٚو وق، اور مجلس دٔپِتھ گوٚو کمہِ مقصد خٲطرٕ چھِ أسۍ یتھ مسجد شریفس اندر جمع گٔمٕتۍ۔ مقامس متعلق چھُ تۄہہِ سارنٕے معلوم، قرآن چھُ ونان، "للہ ما فی السماوات و ما فی الارض"۔ رۄب سٕنٛدے خٲطرٕ چھُ تہِ سورُے یہِ آسمانن اندر تہٕ زٔمیٖنن اندر۔ اتھ منٛز آو نا سورُے؟ کانٛہہ چیٖز روٗدا پرٕ؟ مگر امہِ نِش چھُ رۄبن کوٚرمُت پننِس کلامس منٛز مستثنا، یتھ أسۍ ونان ایکسپشنل انگریزی پٲٹھۍ، مستثنا۔ رۄب ونان گۄڈٕنیتھ، "للہ ما فی السماوات و ما فی"، میانہِ خٲطرٕ چھُ تہِ سورُے یہِ آسمانن تہٕ زٔمیٖنن اندر۔ مگر پتہٕ کوٚر الگ رۄبن بیان، دوٚپُن، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ بہٕ دِمہٕ تۄہہِ مثال، تۄہہِ ترِ فِکرِ۔ رۄب ونان، دۄہ چھُ یِنہٕ وول، دۄہ چھُ، ییٚمہِ دۄہ پروردگار سارنٕے کرِ پننِس دربارس اندر جمع۔ اللہ تعالیٰ فرماوان قرآنِ مجیدس اندر، فرماوان، امہِ دۄہ گژھن سٲری ملک تہِ جمع، مگر والروح، ملکن منٛز چھُنہ یِوان جبریل تہِ علیہ الصلوۃ، مگر رۄبن کوٚر الگ بیان۔ دوٚپُن، اکھ گژھن سٲری صفن منٛز جمع، ملائکۃ المقربین، بیٚیہِ گژھِ روح دٔپِتھ گوٚو جبریل علیہ الصلوۃ والسلام۔ وۄنۍ یِمو گوٚبرو پوٚرمُت آسہِ، تِمن چھِ پتہ۔ امہِ تل چھِ فِکرِ تران، عظمت کوٗتاہ چھُ، مقام کوٗتاہ چھُ، وقار کوٗتاہ چھُ، بلندی کوٗتاہ چھُ۔ جبریل علیہ الصلوۃ والسلامس ملائکۃ المقربینن مقابل۔ یِتھے پٲٹھۍ رۄب ونان، مسجدن کوٗتاہ مقام چھُ میانہِ دربار۔ آسمان و زمینس اندر یہِ کینٛژھا تہِ سورُے میون۔ مگر رۄب فرماوان الگ سورہ جنس اندر، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ بیٚیہِ یِم رویہِ زٔمیٖنس پٮ۪ٹھ یِم مساجد چھِ بنامژٕ، یِم چھِ خصوٗصی طور مےٚ سۭتۍ منسوٗب۔ امیُک مطلب گوٚو، یِمن جاین چھُ خصوٗصی وقار تہٕ مقام در دربارِ حضرت اللہ۔ پتہٕ ووٚنُن، ییٚمِس میٲنِس بندس یِمن جاین سۭتۍ آسہِ لگاو، شوق تہٕ ذوق، کمن سۭتۍ؟ مسجدن سۭتۍ۔ تٔمِس کیٛاہ دِمہٕ بہٕ؟ تٔمِس کیٛاہ دِمہٕ بہٕ؟ فرماوان، قیامت چھِ بپا سپدن واجِنۍ۔ وٕنکیٚنس اوس دۄہس روٗد تہِ پٮ۪وان، بٲرِش تہِ پٮ۪وان۔ دِگر پٔرِتھ کوٚرُن ہنا تاپھ، گرمی، فین پیٚیہِ بیٚیہِ ترٛاوٕنۍ۔ ییٚمہِ ساتہٕ آفتاب آسہِ کوسہٕ کیو مُسلمانو 21 میٖل دوٗر، گرمی کۭژاہ آسہِ، تہِ چھُ رۄب زانان بہتر۔ تہِ ہٮ۪کہٕ نہٕ بہٕ مُکمل بیان کٔرِتھ، مگر رۄب دپان، اتھ گرمی اندر دِمہٕ بہٕ ستہِ قٕسمہٕ کٮ۪ن انسانن پننِس سایس اندر جاے۔ رۄبا، گژھکھ نہٕ یتھ جماعتس مہربان، یِمن سانٮ۪ن گوٚبرن تہٕ کورٮ۪ن مہربان، یِمن کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن مہربان، ونن والٮ۪ن تہٕ بوزن والٮ۪ن مہربان۔ دِکھ نہ اسہِ تہِ پننِس سایس اندر جاے۔ آمین۔ ستھ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، اکھ۔ فرمووُکھ، ورجل قلبه معلق بالمساجد، ییٚمِس میٲنِس بندٕ سُنٛد دِل آسہِ مسجدن سۭتۍ معلق، یعنی سُہ آسہِ بار بار پنٕنۍ لحظات و لمحات رۄب سٕنٛدِس گرس اندر بسر کران، مسجد منٛز آسہِ نماز پران، درسِ قرآنس بیٚہوان، درسِ حدیثس بیٚہوان، ذکر و اذکار کرنس اندر پنٕنۍ لمحات تہٕ لحظات بسر کران۔ ییٚمِس مسجد سۭتۍ آسہِ لگاو، أمِس دیٖوٕ تَمہِ دۄہ پننِس سایس منٛز جاے رۄب، ییٚمہِ دۄہ نہٕ کٲنٛسہِ ہُنٛد۔ یہِ گوٚو مقام۔ مجلس کیٛاہ چھِ وۄنۍ؟ مجلسِ نکاح۔ فرمووُکھ سنن ترمذی، سنن ابن ماجہ، سنن نسائی، مسند احمد کہِ حوالہٕ، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ۔ فرمووُکھ، ثلاثة حق الله عز وجل عونهم۔ ترٛیٚیہِ قٕسمٕچ جمٲژ چھو دُنیاہَس منٛز تِم، یِمن رۄبن چھُ وعدٕ کوٚرمُت، یِمن ترٛٮ۪ن جمٲژن کرٕ بہٕ ضروٗر مدد۔ یِمن رۄب کرِ مدد، تِمن پیٚیا پرزا؟ پیٚیہِ کھا؟ ییٚتہِ چھُ کانٛہہ خۄجہِ آسان، سُہ چھُ کٲنٛسہِ گژھان مہربان، دَپان چھُ، "ژٕ بٔرۍ زِ نہٕ غم کینٛہہ، یہِ ژےٚ رٮ۪تُک خرچہٕ، سُہ تُلہٕ بہٕ۔" سُہ کوٗتاہ مطمئن گژھِ؟ ییٚلہِ وۄنۍ رۄب کرِ وعدٕ، بہٕ کرٕ مدد، انسان گژھِ مطمئن؟ گژھُن گژھِ۔ مسلمان اگر نہٕ مطمئن گژھِ، ایمان چھُسا؟ رۄب دپان، بہٕ کرٕ ترٛٮ۪ن جمٲژن، مےٚ چھُ مٹہِ تھوٚومُت، ترٛٮ۪ن جمٲژن کرٕ بہٕ پانے مدد۔ عرشہِ والی یتھ سٲرسٕے جماعتس کر مدد۔ پروردگارا، عیال بارن کر مدد۔ پروردگارا، ونن والٮ۪ن کر مدد، بوزن والٮ۪ن کر مدد، گرِ بیہنہٕ والٮ۪ن کر مدد، گام کٮ۪ن کر مدد، قصبہٕ کٮ۪ن کر مدد، شہر کٮ۪ن کر مدد۔ پروردگارا، اسہِ سارنٕے کر پننہِ ڈیرٕ سیر۔ یِم گوٚبرۍ میٲنۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کر رُت روزگار عطا۔ پروردگارا، قرض دارن ہٕنٛدِس قرضس کر نکھوت۔ پروردگارا، بیمارن کر شفا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین۔ فرماوان، ترٛٮ۪ن جمٲژن چھُ مےٚ وعدٕ کوٚرمُت، یِمن کرٕ بہٕ پانے مدد۔ ترٛٮ۪نوَے بوٗزوا کِنہٕ اَکٲے؟ ترٛٮ۪نوَے بوٗزوا؟ تیٚلہِ گژھِ وقت۔ چلو۔ گۄڈٕنیُک فرمووُکھ، المجاہد فی سبیل اللہ۔ گۄڈٕنیُک گوٚو سُہ یُس رۄب سٕنٛدِ وَتہِ منٛز آسہِ، دیٖن چہِ سربُلندی خٲطرٕ، تٔمِس تہِ چھُ مدد کرُن کُس؟ حضرت اللہ جل جلالہ۔ نمبر 1، یُس دیٖن چہِ سربُلندی خٲطرٕ آسہِ، یُس دیٖنس بُلند کرنہٕ خٲطرٕ آسہِ، دیٖن پروپوگیٹ، دیٖن قٲیِم کرنہٕ خٲطرٕ آسہِ، دیٖن کہِ وقار تہٕ عزت خٲطرٕ آسہِ، تٔمِس تہِ کرِ وۄنۍ مدد ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یِتھ پٲٹھۍ رۄبن واریاہن موقعن پٮ۪ٹھ چھُ مدد، اللہ تعالیٰ فرماوان قرآنِ مجیدس اندر واریاہن جاین، دپان، یِم ٲسۍ کمٕے مگر مےٚ کوٚرمکھ مدد۔ تُہۍ چھِو از دوٚیمِسٕے سیٖریلس پٮ۪ٹھ، مگر تۄہہِ چھُسو نہٕ مدد کران۔ کیازِ چھُسو نہٕ مدد کران؟ تُہۍ چھِوٕے نہٕ تتھ لایق۔ چھا؟ راتھ وٕچھِو گاندربلس اندر یِم سٔتمہِ کورِ آسہٕ پران، تِمن سۭتۍ کیٛاہ آو کرنہٕ۔ تۄہہِ چھُوا برونٛٹھ کُن یِوان حالات؟ یہِ أسۍ وٕنیُک تام ٲسۍ وٕچھان ہالی وُڈس تہٕ بالی وُڈس منٛز، تہِ چھُ از پریکٹِکلی کرُن کٲشُر۔ یہِ أسۍ تِمن سیٖریلن منٛز ٲسۍ وٕچھان، تُہۍ زن ؤنِو أسۍ چھِنہٕ وٕچھان، مگر اَسہِ چھِ پتہ تُہۍ چھِو وٕچھان۔ یہِ سیٖریلن منٛز ٲسۍ وٕچھان، تتہِ آو لۄکچہِ بٔچی سۭتۍ یہِ کرنہٕ۔ از چھُ پریکٹِکلی کران کٲشُر مُسلمان تی۔ کران چھا؟ ییٚلہِ یہِ حالت آسہِ، ییٚلہِ نہٕ سٔتمہِ کلاس بٔچی تہِ بخچہِ یہِ قوم، یتھ قومس سادِ پروردگار۔ سادِ سا، تتہِ چھُ ہٲیِتھ أسۍ سادو، مگر کمن؟ تمہِ خٲطرٕ چھُ پرُن سورہ انبیاء۔ کیٛاہ چھُ پرُن؟ تُہۍ چھِو نہٕ پران کینٛہہ، بہٕ کیٛاہ کرٕ تتھ؟ پرُن گژھِ گوٚبُر میون۔ تتہِ چھُ ہٲیِتھ، وَلَقَدْ كَتَبْنَا فِي الزَّبُورِ مِن بَعْدِ الذِّكْرِ۔ اسہِ ہسا چھُ لیوٚکھمُت کِتابِ زبوٗرس منٛز ذِکرِ پتہٕ۔ ذِکرِ کیٛاہ چھُ لیوٚکھمُت؟ أَنَّ الْأَرْضَ يَرِثُهَا عِبَادِيَ الصَّالِحُونَ۔ ییٚمہِ زٔمیٖنہِ ہٕنٛدۍ وٲرِث بناوہوکھ أسۍ تِم یِم صالح آسن۔ کیٛاہ آسن؟ اللہ تعالیٰ فرماوان، یتھ زٔمیٖنس منٛز دِمہٕ بہٕ وقار، عزت۔ أزکِس اصطلاحس اندر چھِ ونان تتھ پاور آف ڈِسیجن۔ کیٛاہ دِمکھ؟ کٲشِر پٲٹھۍ چھِ ونان کُرسی، کٲشِر پٲٹھۍ چھِ ونان حکوٗمت۔ بہٕ دِمہٕ، مگر ییٚلہِ تُہۍ صالح بٔنِو۔ کیٛاہ بٔنِو؟ تُہۍ چھِو نہٕ صالح کینٛہہ، تُہۍ چھِو بگڑیمٕتۍ، تُہۍ چھِو انتہٲیی زیادٕ رذیٖل، انتہٲیی زیادٕ کمزور۔ تۄہہِ روو حیا، تۄہہِ روو شرم، تۄہہِ روو کردار، تۄہہِ روو اخلاق، تۄہہِ روو خیر و بلٲیی۔ تُہۍ بنیوٕ انسان ٲسِتھ وحشی تہٕ درندٕ۔ تُہۍ بنیوٕ مسلمان ٲسِتھ وحشی تہٕ درندٕ۔ تُہۍ چھِو از سۄے شکل ہاوان یۄس دورِ جاہلیتٕچ ٲس۔ شراب تہِ، زار تہِ، آن لاین گیمبلنگ تہِ، بدکٲری تہِ، سوٗد خوری تہِ، رُشوت تہِ، بد اخلٲقی تہِ، بے حیٲیی تہِ، بے شرمی تہِ۔ کرن وول کُس؟ مُسلمان۔ کرن وول کُس؟ سۄ کۄس بُرٲیی چھِ یۄس نہٕ مُسلمان چھُ کران؟ أسۍ کیٛاہ لدو غٲرن قصوٗر؟ غٲرن ہٮ۪کوا قصوٗر لٔدِتھ؟ غٲرن ہُنٛد چھُنہٕ ہتک۔ اتھ چھُ علامہ اقبالن أکِس جایہِ ووٚنمُت، دوٚپُن، من از بیگانگاں ہرگز نہ نالم۔ یہِ چھُ دیٖن ونان۔ علامہ اقبال چھُس پننٮ۪ن الفاظن منٛز ونان۔ دپان، دیٖنِ اسلام چھُ ونان، من از بیگانگاں ہرگز نہ نالم، کہ با من آنچه کرد آشنا کرد۔ مےٚ چھُنہٕ غٲرن ہُنٛد ہتک، غٲرو کیٛاہ کوٚر مےٚ، مےٚ چھُنہٕ غٲرن ہُنٛد ہتک، غٲر کیٛاہ چھِ مےٚ سۭتۍ کران۔ مےٚ چھُ ہتک یِم میٲنۍ نام لیوان، یِم صُبحن فجرٕ پتہٕ ترٛیٚیہِ لٹہِ پران، شامن پران ترٛیٚیہِ لٹہِ۔ تُہۍ ما لایِو کٔرِتھ؟ تُہۍ ٲسِو سٲری ظٲہِر لایِو، مےٚ گوٚو نا مشربٕے ٲس۔ لایِو کٔرۍزیو نہٕ کٕہٕنۍ گوٚبُر میون۔ یُتھ نہٕ لایِو کٔرِو، ریکارڈنگ کٔرِو، مگر لایِو کٔرۍزیو نہٕ۔ فرماوان، مےٚ چھُنہٕ ہتک، غٲر کیٛاہ چھِ مےٚ سۭتۍ کران۔ مےٚ چھِ ہتک، یِم پنٕنۍ چھِ، تِم کیٛاہ چھِ مےٚ سۭتۍ کران۔ یِم صُبحن فجرٕ پتہٕ ترٛیٚیہِ لٹہِ پران، شامن مغرب پتہٕ ترٛیٚیہِ لٹہِ پران، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ پتہٕ چھُ نیران دفتر، تتہِ چھُ رٹان ٹیبلہٕ تٔلۍ تہِ تہٕ ٹیبلہٕ پیٚٹھۍ تہِ۔ رٹان چھا؟ پتہٕ چھُ نیران بازر، تتہِ چھُ کھیاوان مُسلمانن مردٕ ماز۔ کیٛاہ کھیاوان؟ مردٕ۔ سٲری فقہا چھِ یتھ کتھِ پٮ۪ٹھ اتفاق کران، مردٕ ماز چھُ حرام۔ کیازِ ربن ووٚن، انما حرم علیکم المیتۃ، سورہ بقرہ، سورہ مائدہ۔ مگر یہِ پوٚرُے نہٕ کٲشِرۍ مُسلمانن۔ أمۍ کھیوٚو مولوی تہِ مردٕ ماز، أمۍ کھیوٚو پیٖر تہِ مردٕ ماز۔ پیٖر صٲب تہِ کھیوٚو نا؟ مولوی صٲب تہِ کھیاونوو نا؟ مُقتدی صٲب تہِ کھیاونوو نا؟ آ، کھیاونووُن۔ مگر ربن ونیاو، اتھ چھِ ونان کلمہ حصر۔ کیٛاہ چھِس ونان؟ کلمہ حصر۔ یِمو پوٚرمُت آسہِ، تِمن ترِ یہِ فکرِ۔ کلمہ حصر گوٚو ما قبل نفی، ما بعد اثبات۔ رب فرمان، انما حرم علیکم المیتۃ، یِتھ پٲٹھۍ خوٗن حرام، یِتھ پٲٹھۍ سورٕ سُنٛد ماز حرام، یِتھ پٲٹھۍ لغیر اللہ حرام، تِتھے پٲٹھۍ مردٕ حرام۔ مگر واے افسوس، یُس ونان دۄہس راتس، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا، أمۍ کھیاونٲے أسۍ تہِ، یہِ نہٕ شریعتن اوس جٲیز تہٕ حلال دیُتمُت قرار۔ توے ووٚن عبدالغنی شُپیانی، سٲری پٔرِو رحمت اللہ، دوٚپُن، جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ کینٛہہ چھا حٲصِل؟ کینٛہہ چھا حٲصِل؟ یِتھِس کریا برکت پروردگار؟ یِتھِس ژلیا غربت؟ یُس اللہ بچٲیِن حرام آسہِ کھیاوناوان۔ عبدالغنی صٲبن چھُ کرتاوُن، دوٚپُن، جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رزق سوزی حق دلس نقشِ توکل کھنزِ ہے، ییٚتھس کھنزِ ہے توکل۔ ژےٚ اوسُے ستہِ لٹہِ پرُن صُبحن تہٕ شامن۔ کٔژِ لٹہِ؟ سُہ چھُنہٕ أسۍ پرنٕے، نہ چھُ اَسہِ یادٕے۔ حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ وظیفہٕ گژھن رٹٕنۍ۔ تُہۍ چھِوا رٹان؟ وظیفہٕ گژھن پرٕنۍ۔ وظیفہٕ گژھن پرٕنۍ، مگر پرٕنۍ گژھن یہِ کہِ یِمن أنٛگجہِ گنٛڈن پٮ۪ٹھ۔ یِم تِم الیکٹرانک، تِم تسبیح وسبیح، تِم گژھن بنٛد کرنہِ۔ سُہ چھُ بنیومُت رسم آز، یتھ نہٕ تھاوان أنٛگجہِ لٲگتھٕے کینٛہہ تھاو۔ ڈِجِٹل۔ کیٛاہ؟ ڈِجِٹلایز کٔرٕکھ وۄنۍ یہِ تسبیح تہِ۔ نہ، یِمن گنٛڈن پٮ۪ٹھ گژھِ پرُن۔ یِم گنٛڈ چھِ گوٲہی دِنہٕ وٲلۍ پگاہ در دربارِ حضرت اللہ۔ فجر نمازِ پتہٕ تہِ ستہِ لٹہِ، مغرب نمازِ پتہٕ تہِ ستہِ لٹہِ پرُن، حسبی اللہ، میانہِ خٲطرٕ کٲفی میون پروردگار، لا الہ الا ہو، تس بغٲر نہٕ کٕہٕنۍ پوٚز معبوٗد، تس بغٲر نہٕ کٕہٕنۍ حقیٖقی معبوٗد، علیہ توکلت، مےٚ چھِ تٔمۍ سٕے پٮ۪ٹھ پستہٕ وۄمید۔ ییٚلہِ سُہ برکت کرٮ۪م، تیٚلہِ گژھٮ۪م نہٕ کم زانٛہہ۔ ییٚلہِ نہٕ سُہ برکت کرٮ۪م، اگر بہٕ مردٕ ماز تہِ کٕنہٕ، توتہِ گژھِ نہٕ برکت۔ اگر بہٕ جعل سٲزی کرِ، توتہِ گژھِ نہٕ برکت۔ علیہ توکلت وہو رب العرش العظیم۔ سُے چھُ عرش عظیمُک رب۔ مےٚ چھِ تٔمۍ سٕے پٮ۪ٹھ پستہٕ وۄمید۔ سُہ کرٮ۪م کمسٕے انشاءاللہ برکت، مگر ییٚلہِ حلال تہٕ امانت دٲری ہُنٛد کردار ہاو۔ رب چھُ ترٛٮ۪ن جمٲژن سادن وول، تتھ منٛز چھُ یُس رب سٕنٛدِس دیٖنس آسہِ وقار، عزت، مقام تہٕ بُلندی بخشن خٲطرٕ درٛامُت۔ تۄہہِ کتہِ سا سادہو کٲشرٮ۪و، تُہۍ بنیوٕ جعل ساز۔ تۄہہِ کٔروٕ جعل سٲزی 90% مُسلمانو۔ تُہۍ چھِو پرٛٮ۪تھ کُنہِ بُرٲیی اندر مُبتلا۔ تُہنٛدۍ جوان گٔے تباہ، تُہنٛزٕ کورِ گٔے تباہ، تُہنٛدۍ نیٚچی گٔے تباہ، تُہنٛزٕ کورِ گٔے بے حیا۔ تِمن روو پردٕ تہٕ تِمن روو حیا۔ رب دپان، زٔمیٖن ہٕنٛدۍ وٲرِث چھِکھ نہٕ أسۍ بے حیا بناوان، زٔمیٖن ہٕنٛدۍ وٲرِث چھِکھ أسۍ بناوان تِم یِم صالح آسن۔ کیٛاہ آسن؟ صالح تہٕ پرہیزگار۔ یہ نہیں چلے گا مسجدوں میں آپ لوگ اپنا سر ہلا کے دن رات یہ کہو گے، یہ پڑھتے رہو گے، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ یہ نہیں چلے گا۔ امہِ خٲطرٕ چھُ پریکٹیکلی دیُن ہٲیِتھ، بہٕ چھُس اللہ تعالیٰ سُنٛد وفادار، بہٕ چھُس فرما بردار ذاتِ پاکہِ حضرت اللہ۔ یہِ گٔے گۄڈٕنِچ جماعت۔ دوٚیِم، والمخاطب الذی یرید الاداء۔ دوٚیِم گٔے سۄ جماعت ییٚمِس غۄلٲمی ہٕنٛز زنجیٖر نٲلۍ، یُس کٲنٛسہِ ہُنٛد غۄلام، مگر غۄلام چھُس امہِ موٗجوٗب، أمِس چھِ مٲلِکس دِنۍ 3000 دیٖنار، 4000 دیٖنار، أمِس چھِنہٕ یِم دیٖنار بنان، أمِس چھِ ونان مُکاتب، ییٚمِس سٕنٛدِ خٲطرٕ لیکھنہٕ چھُ آمُت، ییٚلہِ ژٕ 4000 دیٖنار دِکھ پننِس مجٲزی مٲلِکس، بہٕ کرتھ غۄلٲمی ہٕنٛدیو زنجیٖرو تل آزاد۔ ییٚمِس نہٕ یِم 4000 دیٖنار، یُس یژھان مےٚ گوٚژھ پروردگار غۄلٲمی ہٕنٛدیو زنجیٖرو تل کرُن آزاد۔ رب دپان، اگر یہِ مُسلمان آسہِ، پتہٕ بنہِ مےٚ منگن وول، بہٕ کرن امہِ غۄلٲمی نِش آزاد، بہٕ کرس مدد۔ تپٲرۍ دِمس یِم 4000، 3000، 5000 دیٖنار، یپٲرۍ نہٕ أمِس وہمہٕ گُمان تہِ آسہِ، مگر ییٚلہِ منگن وول بنہِ میانہِ دربار۔ کیازِ؟ اسلام چھُنہٕ پسند کران کینٛہہ میون یہِ بندٕ گژھِ آسُن مےٚ بغٲر کٲنٛسہِ ہُنٛد غۄلام۔ کُنہِ ساتہٕ ہیٚکہِ غُربت ٲسِتھ، تتہِ اوس عربس منٛز رٮ۪واج، تتہِ ٲسۍ تِمن غۄلام آسان۔ پتہٕ ٲسِکھ دپان، أسۍ کرہو آزاد، اسہِ دِیِو 10,000 دیٖنار، 5,000 دیٖنار، 4,000 دیٖنار۔ اسلام دپان، ییٚمِس پنُن پان آسہِ امہِ غۄلٲمی نِش آزاد کرُن، پتہٕ بنہِ مےٚ منگن وول، تٔمِس کرِ وۄنۍ مدد ذاتِ پاکہِ حضرت اللہ۔ ابو داؤدُک حدیث پاو بہٕ تۄہہِ یاد، عبداللہ بن عمر چھُ راوی۔ کُس؟ عبداللہ بن عمر رضی اللہ عنہما فرماوان، جاء رجل الی النبی صلی اللہ علیہ وسلم، کم نعفو عن الخادم، وفی روایہ فی الیوم۔ فرموو، اکھ شخص آو، دوٚپُن، بہٕ کۭتہِ لٹہِ کرٕ أکِس دۄہس منٛز غۄلامس معاف؟ تِمن ٲسۍ آسان غۄلام، ییٚتہِ ٲسۍ آسان مُسلمان، یپٲرۍ ٲسۍ آسان خۄجہِ۔ پتہٕ ٲسۍ وٕچھان کہِ اسلام کِتھ پٲٹھۍ چھُ اَسہِ وَنان أمِس غۄلامس سۭتۍ پکُن۔ یہِ آو یہِ خۄجہِ، دوٚپُن، بہٕ کۭتِس کرٕ أمِس غۄلامس معاف؟ کٔژِ لٹہِ کرس دۄہس منٛز معاف اگر یہِ غلطی کرِ؟ راوی کرن بیان، فصمت عنہ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر أمۍ سُنٛد سوال بوزنہٕ پتہٕ خاموشی۔ کیٛاہ کٔرٕکھ؟ أمۍ دۄہرو بیٚیہِ پنُن سوال۔ سوال کیٛاہ چھُ؟ کم نعفو عن الخادم، بہٕ کٔژِ لٹہِ کرٕ أکِس دۄہس منٛز پننِس غۄلامس معاف؟ فصمت عنہ، دوٚیمہِ لٹہِ تہِ کٔرٕکھ خاموشی۔ ثم قال فی ثلاث، أمۍ دۄہرو بیٚیہِ ترٛیٚیمہِ لٹہِ پنُن سوال۔ رسول اللہ صلی اللہ علیہ وسلم دیُتُس ترٛیٚیمہِ لٹہِ دۄہراونہٕ پتہٕ جواب، فرموہس، اعف عنہ فی کل یوم 70 مرہ، أکِس غۄلامس کٔرزِ خۄجہِ ٲسِتھ أکِس دۄہس منٛز 70 لٹہِ معاف۔ کٔژِ لٹہِ؟ 70 لٹہِ معاف۔ یِژھ تعلیٖم ہیٚکیٛاہ بیٚیہِ کانٛہہ دِتھ؟ ہیٚکیٛاہ؟ یہِ چھُ غریٖبن، غۄلامن، خٲدِمن متعلق تعلیٖم دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس خٲدِم آسہِ، غۄلام آسہِ، اگر تٔمِس دۄہس گژھِ 70 لٹہِ تہِ غلط، معاف کٔرزٮ۪س، معاف کٔرزٮ۪س، درگُزر کٔرزٮ۪س، نرمی کٔرزٮ۪س، یُتھ نہٕ تیزر کرٮ۪کھ۔ اگر أمِس کمزور انسانس سۭتۍ تیزر کوٚرُتھ، اگر تھاپڑ لٲگتھس، پنُن پان بنووُتھ نارِ جہنمُک تٮ۪نٛگُل۔ نارِ جہنمُک، نارِ جہنمُک زیُن تہٕ تٮ۪نٛگُل بنووُتھ پنُن پان۔ اگر أمِس غلامس کمزور آسنہٕ پتہٕ، غلطی گژھنہٕ پتہٕ تھاپڑ لٲیِتھ، مار پیٖٹ کوٚرُتھ، أمِس کٔرۍزِ معاف، أمِس کٔرۍزِ معاف۔ وۄنۍ یُس یہِ غلام آسہِ یژھان بہٕ گژھٕ ہا امہِ غلٲمی نِش آزاد، أمِس پزِ منٛگُن۔ کٔمۍ سٕنٛدِ دربار؟ رۄبن چھُس وعدٕ کوٚرمُت، بہٕ کرے أمِس غلامس آزٲدی حٲصِل کرنس منٛز پنُن مدد عطا۔ کٔژ گٔے؟ زٕ۔ تشریح چھِ واریاہ مختصر، کیازِ ییٚتہِ چھُ نکاح ونُن۔ ترٛیٚیِم، والناکح الذی یرید العفاف، بیٚیہِ تِمن نکاح کرن والٮ۪ن کورٮ۪ن، نیٚچوٮ۪ن، جوانن، بچین، یِم نکاح امہِ موٗجوٗب کرن، مےٚ گوٚژھ نکاح ذٔریعہٕ کرُن رۄب پاک دامنی عطا۔ کتھ چھوا فکرِ تران؟ نکاح چھُ پاک دامنی خٲطرٕ۔ نکاح چھُنہٕ ہشہِ کٲنٛٹ تہٕ نۄشہِ کٲنٛٹ خٲطرٕ، نہ چھُ نکاح مٲنٛزِ رٲژ خٲطرٕ، نہ چھُ نکاح پیسٹری خٲطرٕ، نہ چھُ نکاح گٮ۪وَن وانو خٲطرٕ، نہ چھُ نکاح زوٗلہٕ خٲطرٕ، نہ چھُ نکاح چانہِ تہٕ میانہِ ڈیکوریشنہٕ خٲطرٕ۔ نکاح خٲطرٕ چھُ انسانس اکوے کنسپٹ تہٕ انٹینشن تھاوُن، مےٚ گژھِ کرُن رۄب پاک دامنی عطا۔ یُس امہِ خٲطرٕ نکاح کرِ، یُس نہٕ ہاو باو خٲطرٕ نکاح کرِ، بہٕ کرٕ کاووسا خالصہس منٛز نکاح، سٲرسٕے علاقس گژھِ روزُن تھٮ۪کُن۔ عبداللہ صٲبن کوٚر نکاح، عبدالقدوس صٲبن کوٚر نکاح، محمد شعبان نہِ گرِ اوس نکاح۔ ہاو باون مٲرۍ أسۍ کٲشِرۍ۔ از چھُ امہِ خٲطرٕ یِوان لون کڑنہٕ، مگر کاراکلی گژھِ روزٕنۍ تھٔز۔ مےٚ نِش چھِ یہِ تہِ انفارمیشن، نکاحس منٛز چھُ گوٚمُت دعوتِ ولیمس منٛزٕے یوت خرچہٕ 32 لچھ رۄپیہِ۔ پتہٕ ییٚلہِ معلوم کرن أمۍ کتہِ أنۍ یِم 32 لچھ، ہمساے گٔے پریشان، دوٚپُکھ، یوٗتاہ چھُنہٕ أمِس فاینانشلی طاقت کینٛہہ، أمۍ کتہِ اوٚنمُت؟ دپان، أمۍ چھُ کوٚڑمُت لون۔ کیٛاہ چھُن کوٚڑمُت؟ وۄنۍ چھُنہٕ لون نکھٕ والنُک طاقت کینٛہہ، وۄنۍ چھِ بینک وٲلۍ گٔمٕتۍ یتھ قریب کہِ تِم کرن تٔمِس مکان کُرِ، یعنی بنٛد۔ مکان کرن، کیٛازِ سُہ چھُنہٕ ہٮ۪کان لون نکھٕ وٲلِتھ۔ کس نے کہا تھا آپ کو اتنی فضول خرچی کرنے کے لیے؟ آپ کو یہ کہا گیا تھا، ان البذاذۃ من الایمان، سادگی چھو ایمان۔ مگر کٲشُر کتہِ مانہِ سادگی؟ أمِس چھُ مِڈ ایکسپوجر، أمِس بنے یتھ ٹرملس منٛز حرام پونٛسہٕ۔ بہٕ چھُس تیزٕے پہم از، تُہۍ ما دٔپِو ظٲہرٕ، یوٚتن تۄہہِ میٲنۍ کھسِوٕ شرارت۔ أمِس بنے حرام پونٛسہٕ، أمۍ لوگ وۄنۍ تہِ کرُن یہِ نہٕ شریعتن اجازت دِژاو۔ ولیمہ گٔیا پوٚزُے، یِم گوٚبٕرۍ چھِ، یِمن چھُ ولیمہ کرُن۔ کورِ مٲلِس چھُنہٕ گرِ رَنُن کرُن کینٛہہ۔ ییٚتہِ چھا رَنُن گوٚبرٕ مٲلۍ زیادٕ کِنہٕ کورِ مٲلۍ؟ کورِ مٲلۍ کیٛازِ رَنُن زیادٕ؟ تِمن تہِ ہاو باوا، تِمن زن ونو، یِم لڑکہٕ آیہِ مسجد منٛز، یِم گژھن یورٕ، یِم کھیٚیہن سادگی سان بتہٕ پھوٚل۔ تَلہٕ سا مٲنۍتن کورِ مول۔ مانیا؟ سُہ چھُ دپان أمِس اسلٲمی لڑکس تہِ، توتہِ یی زِ 60 نفر ہٮ۪تھ، مےٚ چھُ یہِ سوسایٹی منٛز عزت، اگر ژٕ ترٛہے اکھ، مےٚ روزِ نہٕ عزت۔ أمِس چھُ شک، ییٚلہِ 60 نفر یِن 60 گاڑٮ۪ن منٛز، ٹِٹی ٹِٹی چھا کران تِم؟ ہارن حظ۔ ییٚلہِ تِم ہارن کرن، أمِس چھُ باسان مےٚ چھُ عزت۔ کیازِ؟ کاووسا خالصہ حظ گژھِ جام گژھُن۔ ییٚمہِ ساتہٕ میون لڑکہٕ یی مہراز بٔنِتھ، اتہِ گژھِ ویٖرِس، ویجبیرِس، اسلام آبادس، نارتھس، ساوتھس، سینٹرس گژھِ جام گژھُن، گھنٹہٕ گژھِ لگُن جام کھُلاونس، تیٚلہِ چھُ مہراز یِوان ماننہٕ۔ پتہٕ گژھِ 12 بجے رٲژ وسُن ناربل ہائی وے یس پٮ۪ٹھ بۄن۔ پتہٕ گژھن یِم زٕ بٲژ کرٕنۍ ناربل ہائی وے یس پٮ۪ٹھ ڈسکو تہٕ یورٕ بناونس ریٖل۔ اللہ! پتہٕ کرن اپلوڈ۔ وٕچھِو سا، آز ہسا اوس اَسہِ فلٲنۍ جایہِ خاندر۔ پتہٕ کرن یِہوٚے ریٖل اپلوڈ۔ اتھ خاندرس کٔژ دۄہ نیرن؟ ہفتہٕ کھنڈ؟ 10 دۄہ؟ 6 رٮ۪تھ؟ 6 رٮ۪تۍ چھِ یِتھ خاندر مۄکلان، 6 رٮ۪تۍ چھِ یُتھ نکاح مۄکلان۔ کیازِ یِمو چھِ نکاح وِزِ آسان بغاوت کٔرمٕژ، یِمو چھُ آسان ناراض کوٚرمُت، یِمو چھِ آسان دعوت دِژمٕژ رۄب سٕنٛدِس غضبس، یِمو چھُ ناراض آسان کوٚرمُت ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ تتہِ چھُ ہٲیِتھ تِمن نکاح والٮ۪ن سادِ رۄب، یِمن ارادٕ آسہِ مےٚ گوٚژھ مزید پاک دامنی کرُن عطا پروردگار۔ آز چھِ نکاح والٮ۪ن متعلق، گوٚبرا ژھۄپا، گوٚبرا نیٖرِو سا نٮ۪بر اگر ژھۄپ چھَنہٕ کرٕنۍ۔ فرمووُکھ، ییٚمِس پاک دامنی آسہِ، مراد تہٕ ارادٕ، یُس نہٕ پاک دامن بننہٕ خٲطرٕ آسہِ نکاح کرُن، یُس ہاو باو خٲطرٕ آسہِ، تٔمِس سادِ نہٕ پروردگار۔ أزچہِ سوسایٹی منٛز چھےٚ نکاح والٮ۪ن متعلق یِوان شکایت کِنہٕ بے نکاحن متعلق؟ نکاح والٮ۪ن متعلق چھَنہ شکایت یِوان، یِم چھِ نکاح پتہٕ تہِ پاک دامن۔ نکاح کٔرمٕتۍ جوان تہِ چھِ پاک دامنی نِش دوٗر، نکاح کٔرمٕژ کورِ تہِ چھِ پاک دامنی نِش۔ امیُک مطلب گوٚو، یِمن چھُ نکاحُک مقصد حٲصِل گوٚمُت۔ اسہِ آیا وننہٕ، ییٚمِس أچھن چھُ حیا مطلوب، ییٚمِس شرم گاہس چھِ حفاظت ضروٗرت، سُہ کیٛاہ کرِ؟ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم جوان یژھن میانٮ۪ن چشمن گوٚژھ حیا کرُن پروردگار، میٲنِس شرم گاہس گوٚژھ حفاظت کرُن پروردگار، تٔمِس کیٛاہ ڈایریکشن؟ یا معشر الشباب من استطاع منکم الباءة، اے اُمت کیو جوانو، یِمن تۄہہِ منٛز طاقت نکاح کرنُک، تِم ہا کٔرزیو جلد نکاح، تِم کٔرزیو نہٕ ژیر۔ یُتھ نہٕ 35، یُتھ نہٕ 40 واتنٲیہُکھ پننہِ کورِ تہٕ پنٕنۍ لڑکہٕ۔ از چھِ لچھن منٛز تِہُنٛد تعداد، یِمن عمر چھِ 35 تہٕ 40۔ چھا؟ تِم ماجہِ چھِ بیمار، تِم مٲلۍ چھِ بیمار، تِم بٲے چھِ بیمار، تِم سرپرست چھِ بیمار، یِمن گرس منٛز کوٗر چھِ 35 ؤرِش تہٕ 40 ؤرِش۔ میں یہاں مسجد میں بیٹھا ہوں، میں اللہ کو گواہ ٹھہرا کر یہ بات آپ کو یہاں پہ کہنے میں اپنے آپ کو بہت ہی زیادہ خوش قسمت سمجھتا ہوں کہ مجھے ہر جمعہ کو اس ماں کی طرف سے فون آتا ہے، دپان، بہٕ حض چھَس بیمار، مےٚ حض کٔرزِ گوٚبرا دعا۔ بہٕ چھَس پرژھان، موجہِ، ژٕ کیازِ بیمار؟ دوٚپُن، آسہٕ نہ بیمار، زٕ کورِ چھم، یِمن 40 ؤری گٔے پار۔ کٔژ ؤری گٔے پار؟ بہٕ حض چھَس بیمار مولوی صٲب، مےٚ حض کٔرزِ دعا، مےٚ حض گوٚژھ یِمن کورٮ۪ن خریدار سوزُن پروردگار۔ مگر قصوٗر چھُ پننُے، گۄڈٕ چھِ أسۍ ژاران چھوٚت تہٕ وۄنۍ گژھِ ڈاکٹر آسُن، وۄنۍ گژھِ انجینئر آسُن، وۄنۍ گژھِ پروفیسر آسُن، وۄنۍ گژھِ ہائی کلاس بزنس مین آسُن۔ یہِ کتہِ چھُ ضروٗری سٲری گژھن آسٕنۍ ڈاکٹر، انجینئر، پروفیسر؟ کانٛہہ ہیٚکہِ مےٚ ہیوٗ مٔزوٗر تہِ ٲسِتھ، بہٕ چھُس نا مٔزوٗر، مےٚ ہیوٗ مٔزوٗر تہِ ہیٚکہِ نا ٲسِتھ۔ تتہِ چھُ اَسہِ دیٖندار گژھِ آسُن، پتہٕ ٲسۍتن بوٗٹس پٲلِش کرن وول۔ تیٚلہِ سا مٲنِو اہلِ حدیث تہٕ حنفی، اگر دیٖندار آسہِ، پتہٕ آسہِ بوٗٹس پٲلِش کرن وول۔ مانیہ؟ یہِ گوٚو اہلِ حدیث حنفی، یہِ گٔے لڑایہِ خٲطرٕ ناوا پاوا کوٚرمُت پننِس پانس۔ ییٚلہِ اہلِ حدیثس تہِ واتن پنٕنۍ وٲرۍ، سُہ تہِ کتہِ چھُ وٕچھان دیٖن، سُہ تہِ چھُ وٕچھان مالا والا، بنگلہ ونگلہ، شکلا وکلا، حسبہ نسبہ۔ ییٚلہِ حنفیس واتن پنٕنۍ وٲرۍ، سُہ چھا دیٖندٲری وٕچھان؟ سُہ کتھ وٕچھان؟ مالس۔ مکان چھا ترٛےٚ پور؟ لڑکہٕ ہسا چھُ درسگاہ چلاوان، بیٚیہِ چھُس ریش، بیٚیہِ چھُس گۄڈٕ ہیوٚر یزار۔ ٹھیٖکھٕے ہسا اوس ریشہ ویشہ تہٕ، مگر آمدنی کیٛاہ چھَس؟ زینان ہسا رۄپیَس 5-10 ساس، الحمدللہ مٔزوٗرۍ تہِ کران۔ دَپان، نہ حض نہ، اَتہِ چلہِ نہٕ، اَتہِ چلہِ نہٕ کینٛہہ۔ یَپٲرۍ چھُ دعویٰ، بہٕ کیٛاہ گوٚس؟ یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ یپٲرۍ ٲسۍ برونٛٹھمِس صفس پران نٮ۪ماز، یپٲرۍ ٲسۍ ونان نہ دیٖن، دیٖن۔ پتہٕ ییٚلہِ دیٖندار لڑکہٕ یِیَس برونٛہہ کُن تہٕ کوٗر یِیَس برونٛہہ کُن، کٔشیٖرِ ووٚن دیٖندار کورِ، دوٚپیَس، سۄ چھے 18 پارٕ حفظ کٔرِتھ۔ کیٛاہ پارٕ؟ 18 پارٕ۔ یۄس کوٗر 18 پارٕ آسہِ حفظ کٔرِتھ، پتہٕ اَژِ چٲنِس تہٕ میٲنِس گرس منٛز، تتہِ گژھِ ہا برکت؟ گژھِ ہا؟ مگر ییٚتہِ ووٚن گوٚبرٕ مٲلۍ، دوٚپُن، مےٚ کیٛاہ پھۄکھ تٲویٖزس چھا لاگٕنۍ؟ مےٚ کیٛاہ پھۄکھ تٲویٖزس چھا لاگٕنۍ؟ مےٚ کتھ لگہِ یِژھ کوٗر؟ مےٚ گژھِ سۄے کوٗر آسٕنۍ یۄس خاوندس ونہِ کتھ گنڈنے، دپٮ۪س، بایِک ان، وۄنۍ گژھو سۄنہٕ مرگ، وۄنۍ گژھو گُلمرگ، وۄنۍ گژھو پہلگام۔ دیٖندٲری چھِنہٕ ییٚتہِ زیادٕ أسۍ مُسلمان ترجیح دِنہٕ وٲلۍ۔ تَتہِ چھُ آیت، یا معشر الشباب من استطاع منکم الباءة، اے اُمت کیو جوانو، یِمن تۄہہِ منٛز طاقت نکاح کرنُک، تِم کٔرۍزیو جلد نکاح۔ ژیر لٲگۍزیو نہٕ، ژیر لٲگۍزیو نہٕ، ژیر لٲگۍزیو نہٕ۔ بیٚیہِ وَنہٕ بہٕ، ژیر لٲگۍزیو نہٕ۔ ییٚلہِ ژیر چھُو لاگان، از چھُو سٮ۪ٹھاہ زیادٕ پریشٲنی ہُنٛد ماحول۔ از چھُو نہٕ ژیر لاگنہٕ پتہٕ کنسیوٕے گژھان۔ یہِ چھِ تھوڑا میڈیکلی کتھ۔ از چھو کورِ پریشان، از چھُو نہٕ خاندر کرنہٕ پتہٕ 5-6 ؤرین یِمن اولادٕے بنان۔ از چھِ میڈیکل ساینس تہِ پریشان، ڈاکٹر تہِ تہٕ یِم مِسہٕ تہِ پریشان۔ أزکٮ۪ن گوٚبرن ییٚلہِ خاندر چھِ کران، یِمن چھُنہٕ سہل سہل بچے بنان۔ وجہ؟ یِمو چھُ ژیر آسان کوٚرمُت۔ یِمو کیٛاہ چھُ آسان کوٚرمُت؟ ژیر آسان کوٚرمُت۔ ژیر مہٕ کٔرِو، ژیر مہٕ کٔرِو۔ یُتھُے جوٲنی منٛز قدم ترٛایہِ، یُتھُے جوٲنی ژےٚ تقاضہٕ کرِ، تتہِ ییٚتہِ اکھ موج ٲس 40 ؤرِش، مےٚ کُن تھٲیزیو توجہ، تٔمِس کیٛاہ اوس ناو؟ خدیجہ۔ کیٛاہ اوسُس ناو؟ خدیجہ رضی اللہ۔ تتہِ ٲس بیٛاکھ موج 9 ؤرِشی، عائشہ رضی اللہ تعالیٰ۔ یہِ ٲس اُمتس تعلیٖم۔ مزٕ لگنہٕ خٲطرٕ چھا واز بوزُن کِنہٕ ہیٚچھُن چھُ کینٛہہ؟ یہِ چھُ ہیٚچھُن۔ کُنہِ ساتہٕ گژھِ ییٚمہِ خٲطرٕ تہِ مُسلمان لڑکہٕ گژھُن تیار، سُہ گژھِ مۄنٛڈِ سۭتۍ تہِ نکاح کرُن۔ یہِ چھُنہٕ ضروٗری کینٛہہ انہرشی گژھِ آسٕنۍ۔ ییٚلہِ دیٖن گوٚو، حنفی اہل حدیثن گژھِ کُنہِ ساتہٕ یہِ تہِ آسُن ذہنس منٛز، ییٚمِس چھِ 2 بجہِ زٮ۪تھ خاندار گُزریومُت، یورٕ چھُ انہُر لڑکہٕ، یہِ ہیٚکہِ أمِس سۭتۍ نکاح کٔرِتھ۔ اگر ییٚتہِ کرو، گرِ دِنہ سا بیٚہنہٕ، بیٚہن دِنہ سا گرِ، اَمے ساتہٕ کڑٮ۪س مول گرِ۔ یوٗت دیٖن چھُکھ ژٕ وَنان، دَپان چھُکھ بہٕ کَرٕ مۄنٛڈِ سۭتۍ، أمِس چھِ زٕ بَچہِ۔ ییٚتہِ اوس 25 وُہُر محمد رسول اللہ صلی اللہ علیہ وسلم۔ 40 ؤرِش کیٛاہ ٲس؟ ییٚتہِ چھُ از مٔنٛزِم یورٕ یِوان، دَپان چھِس، وَن سا عمر کیٛاہ چھَس؟ لڑکہٕ چھُ 25 وُہُر، لڑکی کیٛاہ عمر؟ دَپان 29 ؤرِش چھِ۔ دَپان یِمن چھِ 4 ؤری فرق، اَتہِ لگہِ نہٕ نکاح۔ کٔژ ؤری فرق؟ 4 ؤری فرق۔ ہوٚتہِ کۭژاہ فرق؟ 15 ؤری۔ اما یہِ ما گٔیاو لقد کان لکم فی رسول اللہ اسوۃ حسنہ؟ اتھس چھا اہل حدیث اوترن، حنفی اوترن؟ اوترن چھا؟ ژٕ نے 4 ؤرین کمپرومائز چھُکھ کران، ژٕ نے 2 ؤرین کمپرومائز چھُکھ کران۔ ژٕ کتھ چھُکھ دعویٰ کران بہٕ چھُس دیندار؟ ژٕ کتھ چھُکھ دعویٰ کران بہٕ چھُس منہج سلفُک تابعدار؟ ژٕ ہیٚککھ نہٕ دعویٰ کٔرِتھ۔ دعویٰ کرِ سُہ یُس عملی طور پنُن پان دی وفادار پیش۔ کُنہِ ساتہٕ ہیٚکہِ لڑکی کم وٲنٛسہِ ٲسِتھ، لڑکہٕ ہیٚکہِ بوٚڑ پہم ٲسِتھ، کٔرتن کورِ مول برداشت۔ کوٗر ہسا چھِ 18 ؤرِش، لڑکہٕ ہسا چھُ 27 وُہُر۔ مانیا گوٚبُر مول؟ مانیا؟ ہے تلوار ہسا تُلہِ۔ کیٛاہ سا مانے بہٕ یہِ؟ نہ، امہِ خٲطرٕ چھُنہٕ تیار۔ فرماوان، فلیتزوج، یِمن رۄب طاقت دیو، تِم کٔرۍزیو نکاح، ژیر کٔرۍزیو نہٕ کینٛہہ۔ فل چھُ اتہِ لفظ، یہِ چھُ ونان جلدی کٔرۍزیو۔ فلیتزوج، پس جلدی نکاح کرنا۔ نکاح سۭتۍ کیٛاہ دی پروردگار؟ کھیٚیِو تہِ پانہٕ ؤنۍ، چیٚیِو تہِ پانہٕ ؤنۍ، بہٕ کرٕ نہٕ انکار۔ تُہۍ چھِو رشتہٕ دار، تُہۍ ہیٚکِو کھٮ۪تھ چٮ۪تھ پانہٕ ؤنۍ، مگر چیٚیتو تہٕ کھیٚیتو سادگی سان۔ ژۄچہِ وَڑٕ ٲسۍ برونٛٹھ اَنان، راتھ اوسُس بہٕ أکِس جایہِ نکاحَس، تِمن تہِ کوٚرُم گِلہٕ، تِمن تہِ کوٚرُم گِلہٕ۔ مےٚ دوٚپُکھ، ہیو سادگی سان ٲسۍ کھٔزٕر دِوان اَتھَس کٮ۪تھ۔ آز چھِ کھٔزرَن تہِ کینٛہہ تام نٔے ڈبہ درٛٲمٕتۍ۔ کُس طوفان تُلُکھ یَتھ؟ برونٛٹھ ٲسۍ کھٔزٕر بٲگراوان مسجد شریفس منٛز سادگی سان، کھٔزٕر زٕ زٕ ترٛےٚ ترٛےٚ ٲسۍ دِوان۔ وۄنۍ چھِ اَتھ تہِ کینٛہہ تام ڈبہٕ وبہٕ درٛٲمٕتۍ، نٔے کینٛہہ تام ڈبہٕ۔ راتھ وٕچھ مےٚ تہٕ مےٚ دیُت باروا۔ مےٚ دوٚپمَکھ، ہیو گوٚو کیٛاہ ہیو؟ ہیو کوٗتاہ کٔرِو یَتھ سماجس تباہ تہٕ برباد۔ کھٔزٕر اگر اَتھس منٛز رَٹو، اَتھٕ گژھِ گنٛدٕ؟ گنٛدٕ گژھِ؟ سادگی سان کٔرۍتو۔ متا لٲگۍتو مظہرس یہِ قوم۔ یہِ قوم ہا گوٚو آلریڈی تباہ تہٕ برباد۔ وٕچھان چھِو نا کشتواڑ، کشتواڑس اندر کیٛاہ گوٚو؟ تِمن ٲسا پتہ؟ تِمن ٲسا پتہ یہِ گژھِ؟ آز ہا چھُ روٗد پٮ۪وان، أسۍ ہا ٲسۍ اورٕ پکان، سنگم لوگُن تیُتھ روٗد، ویپر تہِ اوس چلان، مگر مےٚ باسیو پننہِ جایہِ اسہِ پیٚیہِ گٲڑۍ رُکاوٕنۍ۔ پتہٕ ووٚن مےٚ پننِس برادرس نذیٖر صٲبس، مےٚ دوٚپُس، لایٹ کر آن، تیُتھ چھُ روٗد پٮ۪وان، باسان چھُ شاید ییٚمہِ روٗدٕ سۭتۍ گوٚژھ نہٕ اللہ تعالیٰ وۄنۍ پکن والٮ۪ن عذابس منٛز گرفتار۔ تاپھ کران تہٕ عذابُک تاپھ، بٲرِش پٮ۪وان تہٕ عذابٕچ بٲرِش، نٮ۪بر نیران تہٕ عذابٕکۍ لمحات، اندر اژان تہٕ عذابٕکۍ لمحات، یِم سٲری چھِ سانٮ۪ن اتھن ہٕنٛز کمٲے۔ أسۍ چھِ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ بغاوت تہٕ سرکشی کران۔ تتہِ اوس ہٲیِتھ، "کُلُوا واشربوا ولا تسرفوا"، کھیٚیِو تہٕ چیٚیِو مگر اسراف مہٕ کٔرِو۔ یِم ٹھیلہٕ کٔرۍتو بنٛد، یِم ٹُکرِ کٔرۍتو بنٛد۔ ماز پھوٚل زٕ کھیٚیہِ ہے انسان، ترٛےٚ کھیٚیہِ ہے انسان۔ نیٖتو انِشیٹِو۔ اسہِ کُس چھُ پٔتۍ کِنۍ بندوٗق ہٮ۪تھ؟ لفظ کوٚر مےٚ استعمال، بندوٗق ہٮ۪تھ۔ اسہِ کُس چھُ پٔتۍ کِنۍ تلوار ہٮ۪تھ؟ اگر بہٕ کوسیُک مسلمان، بہٕ خالصہ کوسیُک یا چیٚکہِ کوسیُک مسلمان، یِم لفاف کر بنٛد، ٹوٗکرِ کر بنٛد، سادگی سان کر سال۔ مےٚ کریا معاشرٕ تلوارِ سۭتۍ گردن الگ کِنہٕ معاشرٕ کرِ مےٚ اتھ منٛز ایپریشیٹ؟ بہٕ نَے چھُس پانے تیار۔ بہٕ کتھ لدٕ غٲرن خطا؟ بہٕ چھُس نہٕ پانے تیار سادگی سان کرنہٕ خٲطرٕ۔ نِیِو انِشیٹِو۔ اہن، أسی چھِ معاشرٕ تباہ کرن وٲلۍ تہٕ برباد کرن وٲلۍ۔ اسے چھُ کھڑا گژھُن۔ رۄبن چھُ سورہ رعدس منٛز کوٚرمُت قانون مقرر، "ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم"۔ رۄبن چھو نہٕ کُنہِ قومٕچ حالت توٚتام بدلٲومٕژ، یوٚتام نہٕ سُہ قوم گوٚو پانے پنٕنۍ حالت بدلاونہٕ خٲطرٕ تیار۔ تُہۍ گٔژھِو تیار، بہٕ گژھٕ تیار۔ کورِ مول گٔژھِن تیار، گوٚبرٕ مول گٔژھِن تیار۔ یِم رسم تہٕ رٮ۪واج کٔرِو بنٛد، سادگی ہُنٛد ماحول کٔرِو پننِس علاقس پیش۔ أتھۍ منٛز ٲس بناوٕنۍ سوشل ورک کمیٹی یا سوشل ریفارم کمیٹی ٲس بنٕنۍ اَمے خٲطرٕ۔ تِم گٔژھۍ کرٕنۍ تِمن گرن سۭتۍ بایکاٹ۔ یتھ گرس منٛز راتس آسہِ ہے گٮ۪وُن چالو، تٔمِس دِیَن 40,000۔ یتھ گرس منٛز فضوٗل خرچی آسہِ ہے تہٕ اسراف آسہِ ہے، کوسیُک خالصہ مسلمان گوٚژھ گژھُن کھڑا، تتھ گرس سۭتۍ گوٚژھ بایکاٹ کرُن، ییٚتہِ مایکن پٮ۪ٹھ یِیہِ راتس صُبحن 8 بجہِ تام گٮ۪وُن لاگنہٕ، تور گوٚژھ نہٕ گژھُن دعوتس۔ ییٚتہِ بچہِ کٔٹۍ تہٕ بچہِ کچہِ آسہِ ہن نژنہٕ خٲطرٕ، تور گوٚژھ نہٕ دعوتس گژھُن۔ ییٚتہِ 10-10 کوینٹل مارِ ہن، ییٚتہِ فضوٗل خرچی آسہِ، تتہِ گوٚژھ بایکاٹ کرُن۔ گٔژھتو تیار، گٔژھوا؟ اکھ اکھ رِستہٕ چھُ حنفی تہٕ اہلِ حدیث بۄن کُن والُن۔ اکھ اکھ رِستہٕ چھُ ترامہِ منٛز بۄن کُن والُن۔ یہِ چھِ لڑٲے صرف مسجدن منٛز، بہٕ رلاوے نہٕ ییٚمِس سۭتۍ کھۄر۔ یہِ گوٚو کۄٹہٕ۔ کیٛاہ کوٚرنس ناو؟ کۄٹہٕ۔ یہِ گوٚو وہٲبۍ، یہِ گوٚو نجدی۔ سالہٕ ترامہِ پٮ۪ٹھ چھُ تیُتھ اتحاد حنفیس تہٕ اہلِ حدیثس، مسجد منٛز چھُ اختلاف۔ یُس قوم فضولیاتن پٮ۪ٹھ کرِ اتحاد، سنتس پٮ۪ٹھ کرِ اختلاف، تتھ قومس سادیا پروردگار؟ کھۄر رلاوُن چھا سنت کِنہٕ کھۄر رلاوُن چھُ، اللہ بچٲیِن، بے دینی؟ یہِ چھُنہٕ کھۄر رلاونہٕ خٲطرٕ تیار کینٛہہ۔ آز چھِ تِتھۍ حنفی بٲے أڑۍ، تِمن ییٚلہِ کھۄر چھِ رلاوان، تِم چھِ نِوان اکھ گز دوٗر کھۄر۔ یورٕ چھُ اہلِ حدیث تہِ تیوٗتاہ تیز، سُہ چھُس نِوان توٚتھٕے پنُن کھۄر۔ دَپان چھُس، کینٛہہ چھڑپ تہٕ۔ پتہٕ چھِ صفے گژھان اُلٹ پلٹ۔ اُلٹ پلٹ چھُ صفے گژھان۔ ہتا اہلِ حدیث بایا، اگر نہٕ أمۍ کھۄر رلوو، بس ژےٚ کٔرٕتھ حُجت قٲیِم، ژےٚ چھُے نہٕ ضروٗرت أمِس اور کھۄر نیُن۔ مگر أمِس تہِ کیٛاہ چھِ یِہوٚے مِرِچ ہِش لگان؟ یِہوٚے مِرِچ چھِ أمِس لگان، ییٚلہِ أمِس کھۄر چھُ رلاونہٕ۔ یہِ چھا مےٚ ووٚنمُت کھۄر رلٲیِو کِنہٕ یہِ ووٚن دیٖنن؟ دیٖنن ووٚن صف کٔرِو برابر۔ دیٖنن ووٚن کھۄرس سۭتۍ رلٲیِو کھۄر، پھیٚکِس سۭتۍ رلٲیِو پھیوٚک۔ کیازِ؟ تھوڑا کرٕ بہٕ شرح۔ ییٚلہِ بانگ پرن یتھ مسجد اندر یا باقٕے مسجدن منٛز، یکدم چھُ شیطان ژلان۔ سُہ چھُ گھونسا مار کے، یعنی بدبو تراوان تہٕ نیران واپس۔ کوٚت؟ دوٗر۔ دپان، میانہِ کن گژھن نہٕ بانگ بوزٕنۍ۔ ییٚلہِ بانگ مۄکلٲو بانگ، شیطان چھُ امہِ پتہٕ یِوان واپس۔ ییٚلہِ بانگ چھُ امہِ پتہٕ پران تکبیٖر، کیٛاہ پران؟ ییٚتہِ چھُ اتھ پٮ۪ٹھ تہِ مسلہٕ گژھان کٲشرِس۔ ییٚتہِ چھُ مٔردِ آدمے آسان، سُہ چھُ دپان، وۄنۍ پرٕ بٕے تکبیٖر۔ بانگ پٔر أکۍ، یپٲرۍ چھُ مٔردِ آدم، سُہ چھُ زیُٹھُے پہمتھ، مسجد زیُٹھ، سُہ دپان، بٕے پرٕ تکبیٖر۔ ژےٚ کٔمۍ سا دیُتُے حق؟ وَن سا، کٔمۍ دیُتُے حق؟ یُس بانگ، تٔمۍ سٕے چھُ حق تکبیٖر پرنس۔ اگر سُہ دی کٲنٛسہِ اجازت، سُہ ہیٚکہِ پٔرِتھ۔ یہِ چھُ بٲنٛگِس حق، بٲنٛگۍ پٔر تکبیٖر۔ شیطان آو واپس، یُتھُے تکبیٖرٕچ آواز بوٗزِن تہٕ ژوٚل واپس۔ تکبیٖر تہِ چھُس نہٕ برداشت گژھان۔ تھوڑا کٔرِو غور، یُس بانگ بوٗزِتھ ژَلہِ مسجد اَژِ نہٕ کینٛہہ، سُہ کٔمۍ سُنٛد بوے؟ ییٚتہِ کٔژ پٔرسنٹ چھِ بانگ بوٗزِتھ ژَلان؟ کٔژ پٔرسنٹ؟ اندر کٔژ اژان؟ 5-10 پٔرسنٹ اژان اندر، 10 تہِ نہٕ کینٛہہ، 2-5 پٔرسنٹ۔ بانگ بوٗزِتھ چھِ حٲضِر گژھان 5 پٔرسنٹ، 95 پٔرسنٹ کوٚت گژھان؟ تِم چھِ ژلان۔ بانگ بوٗزِتھ کُس چھُ ژلان؟ یُس وۄنۍ مُسلمان ٲسِتھ بانگ بوٗزِتھ ژوٚل، سُہ کٔمۍ سُنٛد بوے بنیو؟ سُہ بنیو شیطان سُنٛد بوے۔ میانیو عزیزو تہٕ میانیو شفیقو، تکبیٖر تہِ چھُنہٕ یہِ بوزان۔ کُس؟ شیطان۔ تکبیٖر وِزِ تہِ ژلان نٮ۪بر۔ یُتھُے وۄنۍ تکبیٖر مۄکلووُکھ تہٕ ژاو اَمہِ پتہٕ بیٚیہِ اندر۔ پتہٕ چھُ بیٚہوان تِمن دۄن درمیان، یِمن دۄن درمیان گیپ آسہِ۔ یِمن دۄن درمیان کیٛاہ آسہِ؟ توے اوس فرماوان محمد رسول اللہ، تکبیٖر تحریمہ کرنہٕ برونٛٹھ فرماوان، سووا صفوفکم، سدوا الخلل۔ اے میانیو اُمتیو، یۄس یہِ گیپ چھو، یہِ کٔرِو برابر۔ شیطان سٕنٛدِ خٲطرٕ مہٕ ترٲیِو جاے۔ ییٚتہِ کٔرِکھ صف تہِ تقسیٖم، دوٚپُکھ، یہِ چھُ کھۄر رلاوُن اہلِ حدیثس، حنفیس چھِ 3-3 أنٛگجہِ تھاوٕنۍ گیپ۔ کٔژ کٔژ أنٛگجہِ؟ 3-3 أنٛگجہِ۔ پیٚیَس مولوی تہِ یِتھی، مُفتی تہِ یِتھی، اَتھ کیٛاہ کَرو أسۍ؟ قصوٗر چھُ اَسہِ پننُے۔ أسۍ چھِ اَتھ سلسلس اندر واریاہ زیادٕ کمزور۔ اَتھ اندر کھۄر رلاونہٕ خٲطرٕ چھِنہٕ تیار کینٛہہ، مگر گٮ۪وَن وانَس منٛز چھِ اہلِ حدیث تہٕ حنفی یکجا بیٚہنہٕ خٲطرٕ تیار، ترامٮ۪ن منٛز چھِ فضوٗل خرچی خٲطرٕ یکجا بیٚہنہٕ خٲطرٕ تیار۔ وقت ہیوٚتُن ژیر گژھُن۔ فرماوان، نکاح یُس کرِ پاک دامنی خٲطرٕ، تٔمِس چھُ اللہ تعالیٰ مدد کران۔ اَمیُک مطلب گوٚو، نکاح سۭتۍ چھِ پاک دامنی حٲصِل گژھان۔ پننٮ۪ن بچن کٔرِو نکاح، یُتھُے نکاح کوٚروکھ تہٕ اَمہِ پتہٕ کٔرِو وۄنۍ یہِ نکاح نِباونُک کردار پیش۔ یہِ کُس نِبایہِ؟ یہِ نِبایہِ دیٖندار۔ تٔمۍ سٕے آسہِ پتہ گرٕ واجِنۍ کیٛاہ گٔے، تٔمۍ سٕے آسہِ پتہ خاوند کیٛاہ گوٚو، تٔمِس آسہِ پتہ۔ مےٚ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یہِ رشتہٕ چھُے درٛامُت رحمان صفتہٕ منٛز۔ ان الرحم شجنة من الرحمن۔ یہِ رشتہٕ چھُے درٛامُت رحمان صفتہٕ منٛز۔ فمن وصلها وصله اللہ۔ یُس اتھ رشتس واٹھ دی، تٔمِس دیٖوٕ واٹھ پروردگار۔ ومن قطعها قطعه اللہ۔ یُس رشتس ژٹن وول بنِوٕ، تٔمِس ژٹِوٕ پننہِ رحمت نِش پروردگار۔ رشتہٕ کٔرۍزِہون مضبوٗط دۄہ کھۄتہٕ دۄہ۔ یِمن گوٚبرن تہٕ میانٮ۪ن کورٮ۪ن ونان، رۄب، یہِ رشتہٕ چھُو تۄہہِ لباس مےٚ کوٚرمُت عطا۔ لباس کوٚر مےٚ امہِ موٗجوٗب عطا، أکِس اکھ کٔرۍزیو پردٕ۔ یِم میٲنۍ گوٚبٕرۍ کرن یِمن میانٮ۪ن کورٮ۪ن پردٕ، یِم میانہِ کورِ کرن یِمن گوٚبرن پردٕ۔ مُمکِن چھُ أمِس کورِ گژھِ صُبحن وۄتھنس منٛز کمزوری، رننس منٛز کمزوری، بستر تراونس منٛز کمزوری، درگُزر کٔرۍزیوس۔ مُمکِن چھُ لڑکس گژھِ صُبحن وۄتھنس منٛز، بیہنس منٛز کمزوری، أکِس اکھ کٔرۍزیو درگُزر، أکِس اکھ سٕنٛدۍ حقوٗق وٲلۍزیو نکھٕ، أکِس اکھ کٔرۍزیو خوشی دِنُک کردار پیش، أکِس اکھ کٔرۍزیو خیر و بلٲیی ہُنٛد کردار پیش، أکِس اکھ کٔرۍزیو درگُزر تہٕ معٲفی ہُنٛد کردار پیش۔ کیازِ؟ رشتہٕ چھُ اللہ تعالیٰ ہن تۄہہِ تہٕ مےٚ عطا کوٚرمُت، ییٚمہِ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ تٔتھۍ منٛز چھُ تقدیٖر اوسمُت، اکھ لڑکہٕ آسہِ چُوا بیٖروہُک، بیٛاکھ لڑکہٕ آسہِ الحمدللہ کتہِ؟ کُلہامہ۔ الحمدللہ، یِمن دۄن گوٚبرن سپدِ نکاح، یہِ آسہِ کوسا خالصٕچ بچی، یِمن سپدِ نکاح 24 صفر 1447 ہجری آسہِ، 18 اگست 2025 عیسوی آسہِ، ییٚلہِ یِمن پانہٕ ؤنۍ نکاح سپدِ۔ رۄب دپان، یہِ رشتہٕ کوٚروٕ مےٚ عطا، ان اللہ کان علیکم رقیبا، بٕے چھُس یہِ وۄنۍ نظر تھٲیِتھ۔ کُس کِتھ پٲٹھۍ پکہِ اتھ نکاحس سۭتۍ، رُت پٔکۍزیو پانہٕ ؤنۍ۔ أکِس اکھ کٔرۍزیو برداشت تہٕ أکِس اکھ کٔرۍزیو درگُزر۔ رۄب دپان، ییٚلہِ تُہۍ یہِ کٔرِو، تیٚلہِ کرہو بہٕ تۄہہِ کامیٲبی تہٕ کامرٲنی عطا۔ یِمن نکاحن تہِ کٔرِن کامیٲبی عطا، یِمن کٔرِن کامرٲنی عطا، یِمن کٔرِن خیر و بلٲیی عطا، یِمن کٔرِن خۄشحٲلی عطا، یِمن کٔرِن خیر و برکت عطا۔ یِمن یِم تہِ اولاد دی پروردگار، تِم دِنکھ صالح تہٕ پرہیزگار۔ سانٮ۪ن اولادن تہِ کٔرِن ہدایت، سانٮ۪ن گوٚبرن تہِ کٔرِن ہدایت، سانٮ۪ن کورٮ۪ن تہِ کٔرِن ہدایت۔ یتھ مجلس منٛز یُس بیمار، تِمن شفا، یِم گرن منٛز بیمار، تِمن شفا، یِم قرض دار، تِہنٛدِس قرضس کٔرِن نکھوت، یِم گوٚبرۍ میٲنۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کٔرِن رُت روزگار عطا۔ رۄب دِیِن آسمٲنی تہٕ زٔمیٖنی آفاتو نِش نجات۔ رۄب دِیِن زبٲنۍ ہٕنٛدِ شر نِش نجات۔ یِم سٲتھی مےٚ سۭتۍ اورٕ آمٕتۍ، چاہے سرینگرٕ پٮ۪ٹھ یا اسلام آباد پٮ۪ٹھ، پروردگارا، یِہنٛدۍ حاجات تہِ کر روا۔ یِم دوٗر دراز علاقو پٮ۪ٹھ مُسلمان شوقہٕ سان، ذوقہٕ سان آمٕتۍ، پروردگارا، یِم کرُکھ پننہِ ڈیرٕ سیر، یِہنٛدۍ حاجات تہِ کر روا۔ یِمن دۄشوٕنی خاندانن منٛز یِم لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِمن کر مغفرت۔ پروردگارا، یِم سٲنۍ احباب و اقارب گُزریمٕتۍ، تِمن تہِ کر مغفرت۔ یِم زانوہکھ، تِمن تہِ کر مغفرت۔ یِم نہٕ زانوہکھ، تِمن تہِ کر مغفرت۔ یِمو یہِ توحید سُنتُک ژونٛگ یتھ علاقس اندر روشن کوٚرمُت، وٕنکیٚس چھِ عالمِ برزخس اندر قبر شہلاوُکھ، لڑٕ لڑٕ شہلاوُکھ، جنت الفردوسس اندر کرُکھ جاے۔ پروردگارا، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ پروردگارا، کورِ چھِ بالغ، نیک جوڑٕ کرُکھ عطا، نیٚچی چھِ بالغ، نیک جوڑٕ کرُکھ عطا۔ نرِ مزوٗرن کر یٲری، تاجر پیشن کر یٲری، مُلٲزِم پیشن کر یٲری، نانگارن کر یٲری، زمیٖندارن کر یٲری، مےٚ تہٕ حاضریٖنن کر یٲری۔ پروردگارا، پٔتِم اَنٛد کٔرۍ زِ سہل تہٕ آسان، سکرات الموت کٔرۍ زِ سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲے زِ در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ الحمدللہ، گۄڈٕنِچ بٔچی چھِ اَسہِ یاسمیٖنہ اختر بنت بالغہ غلام محمد بٹ، ساکنِ کوسہ خالصہ ناربل۔ أمۍ سٕنٛدِ طرفہٕ چھِ وکیل محترم ولی محترم داوود احمد بٹ صٲب ولد غلام محمد بٹ صٲب، ساکنِ کوسہ خالصہ۔ بیٚیہِ چھِ زٕ گواہ منظور احمد ڈار تہٕ ظہور احمد بٹ۔ أسۍ کرو داوود صٲب سۭتۍ گُزٲرِش، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ یاسمیٖنہ اختر سُنٛد نفس عمر رسول وانی ولد غلام رسول وانی ساکنِ کُلہامہ بیٖروا بڈگام سٕنٛدِس زوجیتس اندر بعوض مہر بصورت زیورات 127,300 رۄپیہِ، 4 مرلہٕ زٔمیٖن زیرِ کھسرے نمبر، سُہ چھُ یِمن وٕنۍ بقایات۔ امہِ نمبرٕچہِ یِم زن یِم وٕنۍ ونن انشاءاللہ، 4 مرلہٕ زٔمیٖن، بیٚیہِ زیورات 127,300 رۄپیہِ۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ، شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ، یاسمیٖنہ اختر سُنٛد نفس عمر رسول وانی سٕنٛدِ نفسہٕ خٲطرٕ بعوض مہرِ مذکوٗرہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، منظور احمد ڈار صٲب تہٕ ظہور احمد بٹ صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس گوٚبرس عمر رسول وانی صٲبس گُزٲرِش، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ یاسمیٖنہ اختر سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہرِ مذکوٗرہ بخشان۔ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ، پننہِ نفسہٕ خٲطرٕ، پننہِ عقدِ نکاح خٲطرٕ یاسمیٖنہ اختر سُنٛد نفس بعوض مہرِ مذکوٗرہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ۔ یۄس اَسہِ بیٛاکھ بٔچی چھِ، سۄ چھِ اَسہِ، کیٛاہ چھُ گوٚبرا أمِس ناو؟ ناظمہ۔ ناظمہ اختر بنت بالغہ غلام محمد بٹ، ساکنِ کوسہ خالصہ۔ یِہنٛدِ طرفہٕ تہِ چھِ وکیل محترم داوود احمد بٹ ولد غلام محمد بٹ، ساکنِ کوسہ خالصہ۔ تۄہہِ کرو گُزٲرِش، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ ناظمہ اختر سُنٛد نفس عمر فاروق ولد فاروق احمد ڈار، ساکنِ چوہ بڈگام، بڈگام سٕنٛدِس زوجیتس اندر بعوض مہر 204,800 رۄپیہِ، زیورات 4 مرلہٕ زیرِ کھسرے نمبر 55 بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ، شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ، ناظمہ اختر سُنٛد نفس عمر فاروق سٕنٛدِس نفسس اندر بعوض مہرِ مذکوٗرہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، امتیاز احمد خان، محمد فاروق بٹ۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس گوٚبرس گُزٲرِش، عمر فاروق صٲب ولد فاروق احمد ڈار صٲب، ساکنِ چوہ بڈگام۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدن ہٕنٛز شہادت سۭتۍ، باقی مُسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ ناظمہ اختر سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہرِ مذکوٗرہ بخشان۔ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ، پننہِ نفسہٕ خٲطرٕ ناظمہ اختر سُنٛد نفس بعوض مہرِ مذکوٗرہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم ولا تجعلنا منهم. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعالوا عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر، والله يعلم ما تصنعون. 300 رۄپیہِ چھِ مسجد شریفس آمٕتۍ اولادِ صالح خٲطرٕ دُعا۔ پروردگارا، أمِس سٲیِلس تہِ کر اولادِ صالح عطا۔ پروردگارا، أمِس تہِ کر اولادِ صالح عطا۔ پروردگارا، اولادِ صالح کرُس عطا۔ باقٕے تمام بے اولادن سان، بیٚیہِ کر سٲنۍ پریشٲنی دوٗر، ملتٕچ پریشٲنی دوٗر۔ 76 لیکھِو حضرت۔ 76۔